السلام علیکم، آز بناوو أسۍ اکھ مزٕدار حلوٕ تہٕ یہِ حلوٕ بناوو أسۍ سیٖمنٮ۪ن۔ حلوٕ چھُ پرٛٮ۪تھ کُنہِ گرس منٛز بنان، مگر یہِ حلوٕ آسہِ واریاہو کمو لوٗکو کھیوٚمُت تہٕ یتھ چھُ واریاہ مَزٕ گژھان تہٕ یتھ چھِ لۄکٕٹۍ بٔڑۍ سٲری کھٮ۪وان تہٕ وۄمید چھِ زِ تۄہہِ یِیوٕ یہِ پسنٛد۔ پٔکِو کرو شروٗع۔ مےٚ تھوٚو گیسَس پٮ۪ٹھ یہِ بانہٕ تہٕ یَتھ منٛز ترٛاوو أسۍ گٮ۪وَس 2 چمچہٕ۔ یہِ چھُس بہٕ ییٚتٮ۪ن دیسی گٮ۪و استعمال کران۔ اگر تۄہہِ گرِ تہِ چھُو گٮ۪و، تُہۍ ہیٚکِو گرکُلی گٮ۪و تہِ استعمال کٔرِتھ۔ گٮ۪و گرم گٔژھِتھ ترٛاوٕ بہٕ یَتھ منٛز یِم سیٖمنہِ۔ یِمن سیٖمنٮ۪ن چھِ أسۍ انگریزی پٲٹھۍ ؤرمِسلی تہِ وَنان۔ تہٕ یہِ بَنیو تۄہہِ بازرٕ یہِ پاکٮ۪ٹ 30-40 رۄپیَن۔ تہٕ یہِ ترٛٲو مےٚ اَتھ اکھ کَوٕلۍ تہٕ یہِ تَوہون أسۍ ییٚتھۍ گٮ۪وَس منٛز۔ یہِ تَوہون أسۍ تیوٗت کال، یوٗت کال نہٕ یِم ڈارٕک برٛاوُن گژھن۔ وٕچھِو حظ، یِم گٔے برٛاوُن، زیادٕ چھَنہٕ زالنہِ کینٛہہ، بالکل گژھِ اَتھ یُتھُے رنٛگ کھسُن۔ تہٕ اَمہِ پَتہٕ ترٛاوٕ بہٕ ییٚتھۍ یِم ڈرٛاے فرٛوٗٹ۔ یِم چھِ مِکسٕڈ ڈرٛاے فرٛوٗٹ مےٚ تھٲومٕتۍ، کینٛہہ کھوٗپرٕ کھنٛجہِ، پھیٖرنہِ گوجہِ، بادام، کِشمِش، کاجوٗ، یِمن چھُ مےٚ نیُک نیُک کوٚرمُت تہٕ یِم ترٛٲے مےٚ ییٚتھۍ سۭتی۔ تہٕ یَتھ دِمو أسۍ کینٛژھن سیکنڈن یِمنٕے سیٖمنٮ۪ن سۭتۍ تٔلِنۍ تہٕ کرہوکھ تیار۔ تہٕ اَمہِ پتہٕ ترٛاوٕ بہٕ یَتھ کھنٛڈس 3 چمچہٕ۔ کھنٛڈ ترٛٲیِو تُہۍ پننہِ حساب، بیٚیہِ ترٛاوٕ بہٕ اَتھ سبٕز ٲلہٕ پاوڈر اوٚڑ رژھا تہٕ رلاوہون یہِ پانہٕ ؤنۍ۔ تَلہٕ چھُ مےٚ گیس تھوٚومُت لوٚت تہٕ لٔتھسٕے پٮ۪ٹھ کرہون أسۍ یہِ تیار۔ تہٕ عموٗماً چھِ أسۍ سیٖمنٮ۪ن ترٛاوان دۄد، مگر ییٚتٮ۪ن ترٛاوو أسۍ یَتھ آبہٕ 1.5 کپ۔ زیادٕ تر چھِ أسۍ یِمن سیٖمنٮ۪ن پتہٕ دۄد ترٛاوان تہٕ یَتھ چھِ بناوان أسۍ سِویاں۔ مگر یَتھ چھُنہٕ اَسہِ سِویاں بناوُن کینٛہہ، یَتھ چھُ اَسہِ بناوُن حلوٕ۔ تہٕ تَوَے ترٛوو مےٚ یَتھ آب تہٕ یہِ چھُ وۄنۍ اَسہِ مٔٹراوُن۔ یَتھ ترٛاوو أسۍ کینٛہہ کۄنٛگہٕ پٔترِ تہِ، ییٚمہِ سۭتۍ اَتھ واریاہ اَصٕل رنٛگ یی۔ کۄنٛگ چھُ ییٚتٮ۪ن آپشنل، اگر نہٕ تۄہہِ کۄنٛگ آسِوٕ، تُہۍ ہیٚکِو اَمہِ بغٲر تہِ یہِ بنٲیِتھ۔ تہٕ یہِ رلاوہون أسۍ اَصٕل پٲٹھۍ۔ تہٕ تَلہٕ تھوٚو مےٚ وۄنۍ گیس لوٚتُے تہٕ أسۍ دِمو یَتھ وۄنۍ پاکھ۔ یَتھ پاکھ لٔگِتھ شرٛوپہِ یہِ آب، یہِ آب چھُ یَتھ سورُے شرٛوپراوُن۔ تہٕ وٕچھِو حظ، یَتھ لوٚگ آب شرٛوپُن۔ یہِ چھُ اَسہِ پوٗرٕ خۄشِک کَرُن، یِتھ کٔنۍ أسۍ سوٗجہِ حلوٕ چھِ بَناوان، یِتھَے کٔنۍ بَناوہون أسۍ یہِ تہِ۔ وٕچھِو حظ، یہِ گوٚو خۄشِک تہٕ یہِ کَسہون أسۍ صحیح، یوٗت کال یہِ ایکسٹرا گٮ۪و یَتھ نٮ۪بَر نیرِ۔ وٕچھِو حظ، پوٗرٕ کَسہون، تَلہٕ چھُ گیس لوٚتُے تہٕ لٔتھسٕے پٮ۪ٹھ کَرہون أسۍ یہِ تیار۔ اَتھ ہیوٚتُن وۄنۍ یہِ گٮ۪و نیرُن تہٕ وۄنۍ کَرو أسۍ گیس بنٛد۔ یہِ چھُ وۄنۍ تیار تہٕ وٕچھِو حظ، کیُتھ زبردست حلوٕ بنیو اَسہِ یِمن سیٖمنٮ۪ن۔ تُہۍ بنٲیزیو یہِ ضروٗر تہٕ کھٮ۪نٲیزیوکھ سٲری۔ تہٕ یپٲرۍ اَنہِ مےٚ یِم لۄکچہِ کَولہِ ترٛےٚ، یِمنٕے منٛز بَرو أسۍ یہِ حلوٕ تہٕ کھیٛاناوہوکھ سٲری۔ اگرے اَسہِ گرٕ پوٚژھ آو کانٛہہ یا کینٛہہ خاص دۄہ آسہِ یا کینٛہہ بوٚڑ دۄہ آسہِ، تَمہِ دۄہ ہٮ۪کو أسۍ یہِ سیٖمنہِ حلوٕ بنٲیِتھ تہٕ سٲری کھیٛانٲیِتھ۔ تہٕ واریاہ مَزٕ چھُ یَتھ حلوَس گژھان تہٕ بیٚیہِ چھُ یہِ طاقتی تہِ، تِکیٛازِ اَتھ منٛز کٔرۍ اَسہِ ڈرٛاے فرٛوٗٹٕس استعمال، اَتھ منٛز کوٚر اَسہِ گٮ۪و استعمال، ییٚمہِ سۭتۍ یہِ طاقتی چھُ بَنان۔ تہٕ ترٛےٚ کَولہِ بَرِ اَسہِ، بیٚیہِ چھِ یَتھ بانَس منٛز تہِ وُنہِ زٕ ترٛےٚ کَولہِ موٗجوٗد۔ تہٕ یہِ سجاوہون أسۍ پٮ۪ٹھٕ یِمو ڈرٛاے فرٛوٗٹو سۭتۍ۔ یَتھ ترٛایہِ مےٚ یِم پھیرنہِ گوجہِ، بیٚیہِ ترٛاوو أسۍ یِم کاجوٗ تہٕ بادام ژٔٹِتھ، تہٕ ییٚمہِ سۭتۍ یہِ واریاہ خوٗبصوٗرت باسہِ۔ پٮ۪ٹھٕ تھاوہوس وۄنۍ یِم لۄکٕٹۍ لۄکٕٹۍ چمچہٕ تہِ، تہٕ کرو أسۍ یہِ ٹیسٹ بسم اللہ کٔرِتھ۔ واریاہ مَزٕدار، تہٕ شُرۍ تہِ چھِ یَتھ شوقہٕ سان کھٮ۪وان، تہٕ بیٚیہِ چھُ یہِ واریاہ طاقتی تہِ۔ تہٕ وۄمید چھِ زِ تۄہہِ آسِوٕ یہِ أزیُک سیٖمنہِ حلوٕ پسنٛد آمُت۔ تُہۍ تہِ بنٲیزیو، بیٚیہِ ٲسۍزیو وَنان اَسہِ کمنٹ سیکشنَس منٛز کِژھ چھو باسان تۄہہِ یِم سانہِ ریسِپیٖز۔ تہٕ انشاء اللہ سَمکھو أسۍ بیٚیہِ بیٚیہِ کینٛژھن مَزٕدار ریسِپیَن سۭتۍ۔ تُہۍ تھٲیزیو پَنُن خیال، بِہِو رۄبَس حوالہٕ۔ السلام علیکم۔